سٲری تعریف ٲسِن اللہ تعالیٰ ہس، درود تہٕ سلام ٲسِن حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِ الحمدللہ وٕنکیٚس تتھ جایہِ موجود، یتھ جایہِ پٮ۪ٹھ 30 اگست 2026، یعنی یِنہٕ واجیٚنۍ آتھوار یۄس آسہِ، تمہِ دۄہ اجتماع چھُ منعقد سپدن وول انشاء اللہ۔ أسۍ کرو تۄہہِ سۭتۍ کینٛہہ اہم چیٖز شیئر، تہٕ یِم چھِ تُہنٛدِ خٲطرٕ بوزٕنۍ لازمی تہٕ ضروٗری۔ سُہ گوٚو، یِم اَسہِ فروٹ منڈی سایڈٕ یِن مُسلمان، یعنی یِم اسلام آباد طرفہٕ اَسہِ مُسلمان یِن، یِم یہِ روٗٹ کرن اختیار، تِم یِن سرینگرٕ پٮ۪ٹھ ڈائریکٹ، تِم کرن ہاے وے یِچ وتھ اختیار اور واتن اسلام آباد فروٹ منڈی نِش۔ تتٮ۪ن نِین تِم لیفٹ ٹرن اور تِم اژن اندر۔ مین روڈ پٮ۪ٹھ لگہِ تِمن برابر اجتماع گاہس تام زیادٕ سے زیادٕ 2 یا 3 منٹ۔ تہٕ تِمن چھِ أسۍ گُزٲرِش کران، یِم اَسہِ فروٹ منڈی سایڈس یِن، کہِ یۄس تِہنٛدِ خٲطرٕ پارکنگ روزِ، سۄ روزِ بالکل اجتماع گاہس متصل۔ یُس اَسہِ اجتماع گاہس نِشی چھِ ییٚتٮ۪ن پارکنگ پوینٹ، تِم یِن اورٕ تہٕ تِم کرن پنٕنۍ گٲڑۍ ییٚتھۍ پارکنگ منٛز حظ پارک، یۄس بالکل متصل چھِ اَسہِ جلسہٕ گاہس نِشی۔ بہٕ کرٕ گُزٲرِش یہِ کہِ یِم رضاکار آسن امہِ خٲطرٕ اَسہِ متعین کٔرمٕتۍ، تِم کرن مکمل کوآپریشن پننٮ۪ن رضاکارن سۭتۍ۔ ییٚتٮ۪ن تِمن ونن رضاکار، تُہۍ کٔرِو پنٕنۍ گٲڑۍ پارک، تِم گژھن تٔتھۍ جایہِ پنٕنۍ گٲڑۍ پارک کرٕنۍ۔ کُنہِ قٕسمٕچ کانٛہہ بدنظمی گژھِ نہٕ گژھٕنۍ کینٛہہ۔ تہٕ بیٚیہِ چھُ گُزٲرِش اَسہِ تِمن پننٮ۪ن باین، یِم اَسہِ یہِ روٗٹ کرن اختیار، یعنی یُس اَسہِ فروٹ منڈی ٹو جلسہٕ گاہ چھُ، یِم یہِ روٗٹ کرن اختیار، تِمن چھُ گُزٲرِش کہِ اگر تِم بایکن پٮ۪ٹھ سفر کرن، تہٕ بایکن خٲطرٕ چھِ پارکنگ اَسہِ ییٚتٮ۪ن، یُس اَسہِ یہِ سورُے ایریا چھُ یپٲرۍ دٔچھِنۍ کھووُر یَلہٕ، تِم ہیٚکن پنٕنۍ بایک اصل پٲٹھۍ پارک کٔرِتھ۔ تتھ تہِ کرو أسۍ یہِ گُزٲرِش، بایک پارک کرنس منٛز تہِ گژھِ اکھ نظم پراپر فالو یُن کرنہٕ، تاکہِ پتہٕ گژھِ نہٕ کٲنٛسہِ بایک کڑنس منٛز دِقت تہِ کِہیٖنۍ۔ سٲنۍ چھِ یی گُزٲرِش۔ أسۍ ہاوو فی الحال تِمن اشخاصن یہِ لوکیشن، یِم اشخاص یہِ روٗٹ کرن اختیار، یعنی یِم اسلام آباد کِنۍ یِن، فروٹ منڈی کِنۍ یِن، بالخصوص یِن اپٲرۍ علاقہٕ کۄلگوم یی اپٲرۍ، ضلع شُپینٕکۍ مُسلمان یِن اپٲرۍ، یا مین چھُ اَسہِ اسلام آبادس یِہوٚے روڈ، اپٲرۍ ہیٚکن تِم تہِ یِتھ، یا یِم ہاے وے یِچ وتھ کرن سرینگرٕ پٮ۪ٹھ یِم اَسہِ یِن، یا نارتھ کشمیر پٮ۪ٹھ یِم اَسہِ یِن، یِم مین ہاے وے کرن فالو، تِم ہیٚکن امہِ روٗٹ یِتھ اور یہِ چھِ تِہنٛدِ خٲطرٕ پارکنگ ییٚتٮ۪ن مُقرر۔ انشاء اللہ واتن تِم صحیح وقتس پٮ۪ٹھ، تاکہِ رٕتۍ پٲٹھۍ گژھِ انشاء اللہ تِہنٛز شمولیت اجتماعس اندر۔ سون دیٖن چھُ آسٲنی پسنٛد کران۔ یِتھ پٲٹھۍ اَسہِ تۄہہِ ہوو کہِ یُس اَسہِ گۄڈٕنیُک پوینٹ چھُ، سُہ چھُ اَسہِ یُس فروٹ منڈی، یعنی اسلام آباد یُس روڈ اختیار کرِ، سُہ یی فروٹ منڈی نِش نِیہِ سُہ لیفٹ ٹرن اور سُہ یی تپٲرۍ۔ تِہنٛدِ خٲطرٕ چھُ پارکنگ ہُنٛد انتظام۔ متصل یُس اَسہِ جلسہٕ گاہ چھُ، بالکل تٔتھی۔ أسۍ چھِ وٕنکیٚس پننِس دوٚیمِس پوینٹس پٮ۪ٹھ۔ تِم مُسلمان یِم بجبیارہ روڈ یا تھجیوارہ روڈ، یُس اَسہِ یپٲرۍ پہلگام روڈ چھُ، بجبیارہ پہلگام روڈ، یُس یِم کرن اختیار، تِمن چھِ أسۍ گُزٲرِش کران کہِ تِہنٛدِ خٲطرٕ یُس پارکنگ روزِ، سۄ روزِ بالکل یہِ کہِ ییٚتٮ۪ن برونٛہہ کَنہِ۔ یہِ چھُ اَسہِ دوٚیِم پارکنگ پوینٹ حظ تِمن مُسلمانن ہٕنٛدِ خٲطرٕ یِم اَسہِ بجبیارہ یا تھجیوارہ روٗٹ کرن اختیار، تِہنٛدِ خٲطرٕ آسہِ یہِ پارکنگ پوینٹ، ییٚتٮ۪ن کرن تِم رضاکارن سۭتۍ کوآپریٹ کٔرِتھ پنٕنۍ گٲڑۍ پارک۔ تِمن چھَنہٕ اجتماع گاہس منٛز گٲڑۍ اننٕچ ضروٗرت کِہیٖنۍ۔ اگر تِمن بُزرگ آسن سۭتۍ، اگر تِمن خواتیٖن آسن سۭتۍ، تِہنٛدِ خٲطرٕ آسہِ انتظامیہ ہن میجک گاڑٮ۪ن ہُنٛد انتظام تھوٚمُت، یِم بُزرگن تُلن تہٕ ترٛاونکھ اجتماع گاہس منٛز، اور یِم خواتیٖنن تُلن، تِمن ترٛاون اجتماع گاہس منٛز۔ یُس یہِ روڈ تُہۍ یپٲرۍ چھِو وٕچھان، یہِ چھُ تھجیوارہ روڈ۔ یِم اَسہِ پہلگام سایڈس یِن، یِم اَسہِ سرٕکۍ مُسلمان چھِ، کۄررٕکۍ، لِورٕکۍ، وۄلر ہامِکۍ، یا یُس اَسہِ یپٲرۍ ایریا چھُ پٮ۪وان، مہند، سری گُفوارہ، یہِ سورُے ایریا یُس اَسہِ پٮ۪وان چھُ، یِم مُسلمان اپٲرۍ یِن، تِم یِن ییٚمے تھجوارہ روڈ کِنۍ، تِم کرن پنٕنۍ گٲڑۍ اَسہِ برونٛہہ کَنہِ یپٲرۍ پارک۔ یِم اَسہِ بجبیارہ روڈ کِنۍ یِن، تِم تہِ یِن، تِم تہِ ٹھہراوَن ییٚتی پنٕنۍ گٲڑۍ، چاہے لۄکٕٹ آسہِ، بٔڑ آسہِ، تِم تہِ کرن بالکل برونٛہہ کَنہِ آسہِ پارکنگ لٔگِتھ، تِم کرن رضاکارن سۭتۍ کوآپریٹ، تِم کرن تٔتی پنٕنۍ گٲڑۍ پارک، اتہِ پٮ۪ٹھ آسن تِہنٛدِ خٲطرٕ میجکہٕ لٔگِتھ، تِمن ترٛاوَن تِم جلسہٕ گاہس منٛز۔ یہِ چھُ سون دوٚیِم پوینٹ۔ امہِ پتہٕ پکو أسۍ پننِس ترٛیٚیمِس أکِس پوینٹس کُن۔ أسۍ چھِ وٕنکیٚس ترٛیٚیمِس پارکنگ پوینٹس نِش، یُس اَسہِ سینٹر پوینٹ پارکنگ چھِ حظ، یُس اَسہِ درمیانس چھُ، in the mid of the village چھُ اَسہِ یہِ پارکنگ پوینٹ۔ یِم اَسہِ گاڑِ اورٕ یِن، تِم ہیٚکن اَسہِ ییٚتٮ۪ن تہِ پارک گٔژھِتھ۔ یہِ چھُ مِڈ پوینٹس منٛز، یعنی سینٹر پوینٹس منٛز چھُ یہِ پارکنگ۔ یہِ چھُ ترٛیٚیِم سون پارکنگ پوینٹ، ییٚتٮ۪ن آسن رضاکار لٔگِتھ۔ گُزٲرِش چھِ کہِ یِم صُبحس سُلہِ واتن یور، لگ بگ 7 بجے، 7:30 تام۔ تِم ہیٚکن سینٹر پوینٹس پٮ۪ٹھ اَسہِ پارک پننہِ گاڑِ کٔرِتھ۔ صرف چھُ خیال تھاوُن، پنٕنۍ گٲڑۍ چھِ ترتیٖبس منٛز ییٚتٮ۪ن پارک کرٕنۍ، أکِس پراپر آرڈرس تحت چھِ پنٕنۍ گٲڑۍ پارک کرٕنۍ، تاکہِ اگر کٲنٛسہِ گٲڑۍ کڑٕنۍ آسہِ، تٔمِس گژھِ نہٕ دِقت کینٛہہ۔ یہِ چھُ اَسہِ ترٛیٚیِم سینٹر پوینٹ یَس پارکنگ خٲطرٕ، ییٚتٮ۪ن تہِ ہیٚکن مُسلمان پننہِ گاڑِ پارک کٔرِتھ، ییٚتٮ۪ن آسن رضاکار انشاءاللہ لٔگِتھ۔ أسۍ چھِ وٕنکیٚس پننِس ژوٗرمِس پارکنگ پوینٹس نِش حظ۔ یِم مُسلمان اَسہِ تحصیٖل مٹنہٕ پٮ۪ٹھ یِن یا تحصیٖل پہلگام پٮ۪ٹھ یِن، یا یِم یہِ روٗٹ، پہلگام روٗٹ، یُس اَسہِ کھنہ بل پہلگام روٗٹ چھُ، یِم یہِ کرن اختیار، تِم ہیٚکن مٹن کِنۍ یِتھ، وایا مٹن ہیٚکن تِم یِتھ، یا وایا نٲنِل ہیٚکن تِم یِتھ، تِم ہیٚکن ییٚمہِ روٗٹ یِتھ۔ ییٚتٮ۪ن تہِ چھُ اَسہِ پارکنگ ژوٗرِم پوینٹ تھوٚمُت ایویلیبل تِہنٛدِ خٲطرٕ۔ تِم مُسلمان کرن پنٕنۍ گٲڑۍ ییٚتٮ۪ن پارک، تِمن ہیٚکن ییٚتہِ پٮ۪ٹھ پیدل 2 منٹ یا 2.5 یا 3 منٹ لٔگِتھ جلسہٕ گاہس تام۔ پنٕنۍ گٲڑۍ پارک کرنہٕ پتہٕ أکِس ترتیٖبس منٛز تھاون تِم ییٚتٮ۪ن تہِ پنٕنۍ گٲڑۍ، تِم کرن پوٗرٕ کوآپریٹ رضاکارن سۭتۍ، تاکہِ کٲنٛسہِ گژھِ نہٕ دِقت گژھٕنۍ کٲنٛسہِ مُسلمان سٕنٛدِ گاڑِ سۭتۍ، یۄس تٔمۍ غلط پارکنگ کٔرمٕژ آسہِ۔ ابو سعید الخدری رضی اللہ عنہ چھُ فرماوان، نبی صلی اللہ علیہ وسلم فرموو، لا ضرر ولا ضرار، نہ مہٕ دِیِو تُہۍ تکلیٖف، نہ مہٕ ہیٚیِو تکلیٖف۔ أسۍ گژھو نہٕ کٲنٛسہِ ہٕنٛدِ خٲطرٕ تکلیٖفُک بٲعث بنٕنۍ، أسۍ گژھو نہٕ پننہِ طرفہٕ کٲنٛسہِ تکلیٖف دِنۍ۔ اللہ تعالیٰ واتنایہِ اتھ اجتماعس رٕتۍ پٲٹھۍ، اتھ کانفرنسہِ واتنایہِ اللہ تعالیٰ رٕتۍ پٲٹھۍ اند۔ اسہِ ہٲے تۄہہِ سٲری اطراف، یعنی ژوروے ڈایریکشنز ہاے تۄہہِ اسہِ، ییٚمہِ ڈایریکشن تۄہہِ مرضی چھُ یُن، تُہۍ ہیٚکِو اصل پٲٹھۍ تمہِ ڈایریکشن یِتھ۔ اور ییٚتٮ۪ن تُہۍ پارکنگ یژھِو پنٕنۍ گٲڑۍ کرٕنۍ، تُہۍ ہیٚکِو تتٮ۪ن پنٕنۍ گٲڑۍ پارکنگ منٛز تھٲیِتھ، تُہۍ ہیٚکِو پنٕنۍ گٲڑۍ پارک کٔرِتھ۔ تہٕ انشاءاللہ رٕتۍ پٲٹھۍ أژِو تُہۍ اجتماع گاہس منٛز۔ اللہ تعالیٰ أنِو تہِ تُہۍ اصل پٲٹھۍ اور اللہ تعالیٰ واتنٲونو رٕتۍ پٲٹھۍ پننٮ۪ن گرن اندر بیٚیہِ واپس۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔